صلوا عليه صلاة وسلاما عليك يا رسول الله وعلى آلك وصحابك يا شفيعنا يوم الجزاء۔ مےٚ چھُ کلام اکھ لیوٚکھمُت حال حالٕے، یتھ ہفتس منٛز چھِ مےٚ ترٛےٚ نعت لیکھمٕتۍ تہٕ سارنٕے یِمن ترٛٮ۪ن ٲخرس یُس نعت مکمل پھِرِو مکمل مےٚ کُن۔ یُس مےٚ سارنٕے ٲخرس یِمو ترٛیٚیو منٛز لیوٚکھمُت چھُ، بس بہٕ پرٕ اَمہِ کی کینٛہہ بند تۄہہِ برونٛہہ کَنہِ، مگر لولن محبتن گژھِ آواز یِنۍ تِمن ہٲنٛدی کٮ۪ن روزن والٮ۪ن ہٕنٛز، یِمن ربیع الاول کٮ۪ن موقعن پٮ۪ٹھ تِتھۍ جلسہٕ جلوس کڑٕنۍ ٲسۍ تگان، أکِس خامس تہِ اوس غٲرت یِوان، بہٕ تہِ گژھٕ ہا أتھۍ جماعتس۔ خامس حظ، عامس۔ مگر تُہنٛدِ جذبہٕ سۭتۍ۔ پتہٕ موروٕ تۄہہِ سُہ وارٕ وارٕ تہٕ کوٚروس گردٕنۍ گنٛڈ۔ معٲفی دیٖزیو مےٚ۔ وۄنۍ چھُنہٕ ییٚتہِ سُہ جذبہٕ لگ بگ نظرِ گژھان۔ مگر گژھِ۔ دپان، ژوٚلمُت چھُ واپس یِوان، گوٚلمُت چھُنہٕ پتہٕ یِوان۔ وۄنۍ موٗدۍ نہٕ کینٛہہ أسۍ سٲری، مۄکلے نہٕ کینٛہہ، وۄنۍ چھِ زِندَے۔ البتہ یُس سُہ لول اوس نا، تَتھ ٲسۍ أسۍ گرٛٮ۪کھ دِوان تاجدار سٕنٛدِس میٖلاد کِس موقعس پٮ۪ٹھ۔ وۄنۍ کیٛاہ پتہ گرٛٮ۪کھ دِوان وٲلی روٗدۍ نا، یا تُہۍ چھِو نا پانہٕ اَتھ گرٛٮ۪کھ یژھان کھالٕنۍ؟ یہِ ہن چھِنہٕ مےٚ وۄنۍ پتہ، البتہ کرٕ بہٕ کوٗشِش آز۔ بہٕ دِمس پننہِ آیہِ گرٛٮ۪کھ، مگر تُہۍ تہِ یژھِو اتھ گژھِ گرٛٮ۪کھ کھسٕنۍ آز انشاءاللہ۔ ؤنِو سٲری انشاءاللہ۔ درِ رحمت مُژراو عاشقن جلوہ، درِ رحمت مُژراو عاشقن جلوہ، رحمتٕچ نظرا ترٛاو عاشقن۔ عاشقن جلوہ ہاو۔ لولن ؤنِو، بڑِ دِیِو، بڑِ دِیِو، بڑِ دِیِو۔ کتاب الجنائز چھُ بخاری شریف، یہِ ہسا ابو داؤد چھِ کتاب، صحیح ستٕچ کتاب الجنائز۔ باب چھُ دفن اللیل، یعنی رٲژ منٛز دفن کرنہٕ کِس بارس منٛز۔ راوی فرماوان، مےٚ وٕچھ مزارس منٛز لایٹ۔ کیٛاہ وٕچھِو؟ گاش حظ۔ دپان، بہٕ گوس، مےٚ دوٚپ، وٕچھ کیٛاہ دٔلیٖل۔ اَتہِ وٕچھُم قبرِ مُبارکس منٛز ووٚتھمُت پانے محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پتہٕ دپان پننٮ۪ن یِمن یارن، دپان، یہِ دیٖہُن یوٗرۍ۔ یُس یہِ دفن چھُ کرُن، یہِ دیٖہُن، بہٕ کرن پانے دفن۔ ہاے ہاے۔ ییٚمِس دفن کرنُک متمنی آسہِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یہِ کوٗتاہ شانہٕ بوٚڑ آسہِ۔ ییٚمِس دفن کرنٕچ خٲہِش پانہٕ کٔرۍ دۄن جہانن ہُنٛد سردار، یہِ کوٗتاہ شانہٕ بوٚڑ آسہِ۔ عرضا تاجدارا، یہِ کُس چھُ؟ ییٚمِس چھُو تُہۍ دپان رحمت کٮ۪ن یِمن دستِ مبارکن منٛز رٹہان۔ یِمن عظمت والٮ۪ن بازوی مبارکن پٮ۪ٹھ تُلہان تہٕ والہان قبرِ مبارکس منٛز۔ نہ حظ، چھُ کُس یہِ؟ فرمووُکھ، یہِ چھُ میون سُہ اُمتی یُس بڑِ بڑِ ذِکر کران اوس۔ شاباش، شاباش، کیٛاہ اوس؟ بڑِ بڑِ ذِکر کرنس چھُ اَکٕے مسلہٕ، ریا گژھِ نہٕ آسُن۔ ریا زٲنِوا؟ سرفراز صٲب ییٚلہِ نعت پرِ، أمِس گژھِ ہٲنٛدیُک یہِ جوان ونُن، أمِس توٚگ پرُن۔ اگر یہِ ہن اوسُس، تیٚلہِ زالہِ أمِس یہِ نعت۔ یہِ بچایس نہٕ، یہِ تارٮ۪س نہٕ کینٛہہ، یہِ مارٮ۪س نہٕ۔ تِکیٛازِ آسہِ نہٕ تیٚلہِ مٲدانِ کارزارُک اکھ غازی، وہ بھی شہادت کا جام نوش کر کے جنت میں نہیں، جہنم میں جائے۔ اگر تٔمِس تہِ ریا اوس، مےٚ گژھِ لوٗکھ دَپٕنۍ، یہِ تھا۔ لہذا مےٚ چھُنہٕ واز پَرُن، اَسہِ گژھِ واریاہ ژیر، حضرتن چھُ پُلووم پتہٕ واتُن۔ مختصراً تھوڑا نِمہٕ ہا بہٕ تُہنٛدِس جذبس، دپان پننہِ طرفہٕ نہ سُہ جلاو ہیوٗ رژھِ ہنا، مگر تُہۍ روٗزِو بیدار، تھوڑا روٗزِو بیدار، مہربٲنی۔ بڑِ پہن لٲیوس ناد، بڑِ پہن۔ مےٚ چھِ ہٲیِندِ تِم جوان یاد حض، یِم حیاتاً نبی حیات ہے نعرٕ ٲسۍ دِوان، پتہٕ ٲسۍ گژھان بے خۄد تہِ گاڑِ چھتس پٮ۪ٹھ۔ یہِ اوس جذبہٕ آسان۔ ادٕ آسہِ ہا نہ مسجد پاک بٔرِتھ۔ مےٚ وٕچھ اورٕ وۄنۍ ییٖتیٛاہ یِمن کوچن نژان ٲسۍ، اگر تِم سٲری یِن، ییٚتہِ روزِ نہٕ جایی۔ مور کٔرِہُن زِندٕ کرنٕچ کوٗشِش آز۔ دَرِ رحمت مٕژراو عاشقن جلوہ، عاشقن جلوہ، عاشقن رحمت نظر عاشقن، رحمت نظر عاشقن۔ لوٚگمُت وال واشے، زِندٕ چھُس چانہِ آشے۔ لوٚگمُت وال واشے، زِندٕ چھُس چانہِ آشے۔ حٲضِرن مِنتھا تھاو، عاشقن جلوہ۔ حٲضِرن مِنتھا تھاو، عاشقن، بڑِ پٔرِو۔ عاشقن جلوہ، عاشقن شوٗبہِ دار ناوُک تی عظمتن وٕچھ ژٕ وٲتی۔ شوٗبہِ دار ناوُک تی عظمتن وٕچھ ژٕ وٲتی۔ چھُکھ ایمان چونُے ناو، عاشقن جلوہ۔ چھُکھ ایمان چونُے ناو، عاشقن، بڑِ پٔرِو۔ عاشقن جلوہ، عاشقن۔ آے پگاہ ییٚلہِ روزِ محشر، لگی جانس مےٚ تھر تھر۔ پگاہ ییٚلہِ روزِ محشر، لگی جانس مےٚ تھر تھر۔ مۄکلاوِ چونُے ناو عاشقن۔ نبیا، نبیا، مۄکلاوِ چونُے ناو عاشقن۔ عاشقن جلوہ، عاشقن۔ سِرِ اسرار چونُے، اویسن یُس حضونُے۔ سِرِ اسرار چونُے، اویسن یُس زونُے۔ سِرِ اسرار چونُے، اویسن یُس حضونُے۔ تمی منٛز چی کتھا باو عاشقن۔ تمی منٛز چی کتھا باو عاشقن جلوہ۔ رحمت نظرا ترٛاو عاشقن۔ یہِ چونُے عرفان، یتھ بلال گوٚو دیوان۔ چونُے عرفان، یتھ بلال گوٚو دیوان۔ تمیُکُے مےٚ داما چاو عاشقن۔ تمیُکُے مےٚ داما چاو عاشقن۔ نبیا، نبیا، رحمت نظرا ترٛاو عاشقن۔ سرفراز لاین صدا۔ آمدم بر سر مطلب۔